اگر لاگہِ ہے نا کیٛاہ کٔمی گژھِ یِم مہ گژھن دربٕدر سٲنۍ یِم بَچہِ، مگر اَسہِ چھُنہٕ پٔرسانٕے کُنہِ، أسۍ چھِ گورمٮ۪نٛٹَن مٔشرٲمٕتۍ، وۄنۍ سا اَسہِ کُس تقصیٖر چھُ، یی ہے کانٛہہ أسۍ تہِ پَرناوہوکھ بَچہِ، اَسہِ چھَنہٕ پَیی سُہ کیٛاہ گوٚو، سُہ کیٛاہ حِسابہ چھُ، کَتہِ چھِ پَرناوان، کَتہِ چھِ تِم ماشٹر بایہِ، بِلکُل چھُنہٕ کانٛہہ پٔرسانٕے، أسۍ چھِ گٔمٕتۍ سارنٕے مٔشتھٕے، یورٕ تہِ ییٚلہِ کانٛہہ پٔرسان آسہِ وۄنۍ سا بےٚ روزگٲری رٔچھِتھ سٲری یِتھَے پٲٹھۍ بےٚ روزگارٕے اوسمُت.